آداب دوستو، خوش آمدید چھُ تُہُنٛد سٲنِس بیٚیِس أکِس اہم ویڈیوَس منٛز۔ کیٛاہ تُہۍ چھِوا زانان زِ پی ایف اکاؤنٹس منٛز پنُن ناو، جنس، زایہِ دۄہٕچ ڈیٹیل، مٲلِس ماجہِ ہُنٛد ناو یا خانٛدرٕچ صورتہِ حالس منٛز کانٛہہ تبدیلی کرٕنۍ یا سُدھار کرُن چھُ وۄنۍ اکھ سہل مرحلہٕ؟ اسہِ اوس پننِس أکِس ویڈیوَس منٛز تۄہہِ برٛونٛہہ ووٚنمُت زِ جوائنٹ ڈکلیریشن چہِ وساطت سۭتۍ ہیٚکِو تُہۍ کینٛہہ پنٕنۍ بُنیٲدی ڈیٹیلز، یعنی KYC details, مثلاً ناو، مٲلِس ماجہِ ہُنٛد ناو، زایہِ دۄہُک تٲریٖخ وغیرہ صحیح کرنٲیِتھ۔ أزکِس ویڈیوَس منٛز تہٕ یِنہٕ والٮ۪ن کینٛژن ویڈیوَن منٛز ونو أسۍ تۄہہِ ڈیٹیلس منٛز زِ کانٛہہ سُدھار یا تبدیلی کِتھ ہٮ۪کو کرنٲیِتھ۔ أزکِس ویڈیوَس منٛز ونو أسۍ تۄہہِ زِ ناو، جنس تہٕ زایہِ دۄہُک تٲریٖخ کِتھ ہٮ۪کو چینج کرنٲیِتھ۔ اگر تۄہہِ ڈی او بی یَس منٛز چھُ چینج کرناوٕنۍ، تیٚلہِ چھِ تَمہِ خٲطرٕ تسلیٖم شُدٕ دستاویزن ہُنٛد لسٹ تُہنٛدِس سکرینس پٮ۪ٹھ درٛوٗٹھ گژھان۔ یِم وٕچھوُکھ تہٕ کٔرِوُکھ سیو۔ ہرگاہ تۄہہِ ڈی او بی یَس منٛز چھُ چینج کرناوٕنۍ، یعنی ڈیٹ آف برتھس منٛز، تیٚلہِ یِیہِ میجر چینج ماننہٕ۔ ہرگاہ 3 ؤرین تام چھُ، تیٚلہِ یِیہِ ماینر چینج ماننہٕ۔ میجر چینج خٲطرٕ چھِ کم سے کم ترٛےٚ دستاویز تہٕ ماینر چینج خٲطرٕ چھِ کم سے کم زٕ دستاویز پٮ۪وان اٹیچ کرٕنۍ۔ یتھ ویڈیوس منٛز فی الحال یُتُے۔ دوٚیمِس أکِس ویڈیوس منٛز یِمو أسۍ تۄہہِ برونٛہہ کنہِ بیٚیہِ تہٕ ونو پننِس مٲلِس ماجہِ رِشتس کِتھ ہٮ۪کو چینج کرنٲیِتھ یا اگر میرٹل سٹیٹسس چینج آسہِ کرٕنۍ۔ جُڑِتھ روٗزِو سوشل EPFO سۭتۍ، پنُن تھٲیِو خیال، سبسکرائب کٔرِو، شیئر کٔرِو تاکہِ باقین تام۔ ناوس تہٕ جنسس منٛز تبدیلی خٲطرٕ چھُ تسلیٖم شُدٕ دستاویز تہٕ سرٹیفکیٹن ہُنٛد لسٹ تُہنٛدِس سکرینس پٮ۪ٹھ دِنہٕ یِوان۔ یہِ وٕچھِو وارٕ پٲٹھۍ تہٕ کٔرِو سیو۔ دوستو، ناوس منٛز تبدیلی چھِ دۄن حصن منٛز بٲگراونہٕ آمٕژ، میجر چینج تہٕ ماینر چینج۔ ماینر چینج خٲطرٕ چھِ فردس دِنہٕ آمٕتۍ دستاویزن منٛز کم سے کم زٕ دستاویز تہٕ میجر چینج خٲطرٕ چھِس کم سے کم ترٛےٚ دستاویز سۭتۍ تھاوٕنۍ تہٕ اٹیچ کرٕنۍ۔ چلو، وۄنۍ وٕچھو أسۍ زِ ناوس منٛز تبدیلی خٲطرٕ کتھ چھِ ونان میجر چینج۔ یوٚدوَے ناوس منٛز زٕ کھۄتہٕ زیادٕ حرف بدلن تہٕ ناوُک انہار تہِ بدلہِ، یا اگر دۄیہِ کھۄتہٕ کم حرف بدلن تہٕ ناوُک انہار تہِ آسہِ بدلان، یا ناوٕچ تفصیٖل دِنہٕ خٲطرٕ یِیہِ کینٛہہ ترٛاونہٕ، اتھ چھِ ونان میجر چینج۔ ناوس منٛز ماینر چینج تبدیلی خٲطرٕ چھُ آسان زٕ کھۄتہٕ کم حرف تبدیل کرٕنۍ تہٕ ناوُک انہار گژھِ نہٕ بدلُن۔ یا اگر کانٛہہ مستوٗرات خانٛدرٕ پتہٕ پنُن ناو چھُ جوڑان، یا ییٚلہِ ناوٕ برونٛہہ شری، شریمان، شریمتی، مِس، ڈاکٹر ہی حرف ہٹاوٕنۍ چھُ۔ جنسس منٛز کانٛہہ تہِ تبدیلی چھِ یِوان ماینر چینج ماننہٕ۔ اتھ منٛز چھُ ہاونہٕ آمتٮ۪ن سکرینس پٮ۪ٹھ کاغذاتو منٛز کانٛہہ تہِ زٕ کاغذ اٹیچ آسان کرٕنۍ۔ اگر تۄہہِ ڈی او بی یَس منٛز چھُ چینج کرناوٕنۍ، تیٚلہِ چھُ تَمہِ خٲطرٕ تسلیٖم شُدٕ دستاویزن ہُنٛد لسٹ تُہنٛدِس سکرینس پٮ۪ٹھ درٛوٗٹھ گژھان۔ یِم وٕچھوُکھ تہٕ کٔرِوُکھ سیو۔ ہرگاہ تۄہہِ ڈی او بی یَس منٛز چھُ چینج کرناوٕنۍ، یعنی ڈیٹ آف برتھس منٛز، تیٚلہِ یِیہِ میجر چینج ماننہٕ۔ ہرگاہ 3 ؤرین تام چھُ، تیٚلہِ یِیہِ ماینر چینج ماننہٕ۔ میجر چینج خٲطرٕ چھِ کم سے کم ترٛےٚ دستاویز تہٕ ماینر چینج خٲطرٕ چھِ کم سے کم زٕ دستاویز پٮ۪وان اٹیچ کرٕنۍ۔ یتھ ویڈیوس منٛز فی الحال یُتُے۔ دوٚیمِس أکِس ویڈیوس منٛز یِمو أسۍ تۄہہِ برونٛہہ کنہِ بیٚیہِ تہٕ ونو پننِس مٲلِس ماجہِ رِشتس کِتھ ہٮ۪کو چینج کرنٲیِتھ یا اگر میرٹل سٹیٹسس چینج آسہِ کرٕنۍ۔ جُڑِتھ روٗزِو سوشل EPFO سۭتۍ، پنُن تھٲیِو خیال، سبسکرائب کٔرِو، شیئر کٔرِو تاکہِ باقین تام واتن یِم سارے کتھٕ۔ جے ہند۔